خۄدا تعالیٰ ووٚن أکِس وِزِ فرماوان، بیٚیہِ وَنَے ژٕ۔ اتھ مصیبت درٛاے کینٛہہ۔ امام حسین درٛاے۔ رسولِ خدا صلی اللہ علیہ وسلم تھوٚوُکھ أتی۔ پانہٕ گٔے۔ دوٚپُکھ، أسۍ مٔشراوو یہِ فرمومُت رسولِ خدا صلی اللہ علیہ وسلم، إني تارك فيكم الثقلين۔ أسۍ مانو نہٕ یہِ کینٛہہ۔ بیٚیہِ اوس وَنان گرِ گرِ، لحمك لحمي دمك دمي، علی مرتضیٰ علیہ السلام، اہلِ بیت مٔنٛزۍ، أسۍ مانو نہٕ یہِ کینٛہہ۔ گٔے سقیٖفس منٛز، کیٛاہ کوٚرُکھ؟ حضرت زہرا چھِ ونان والیو، انصاف دیٖزیو۔ حضرت زہرا ون انصاف کٲنٛسہِ۔ اما تُہۍ چھِو آمٕتۍ، دِیِو انصاف حضرت زہرا سلام علیہا۔ کیٛاہ کوٚر یِمو منافقو؟ دپان خلقو، قانوٗنِ جمہوٗریت کٔرٕکھ مصلحت کٔرٕکھ۔ قانوٗنِ جمہوٗریت کٔرٕکھ مصلحت۔ کیٛاہ مصلحت کٔرٕکھ؟ یہِ صداقت مٲشراوو، دوٚپُکھ صدا۔ درٛاے دَپان، خلافِ آیین، انکارِ دین، سقیٖفہٕ منٛز مسلہٕ درٛاو۔ درٛاو یہِ مسلہٕ ہٮ۪تھ، سپٕنۍ جمع اتھ دروازس پٮ۪ٹھ، یتھ دروازس شفقت سلام یِوان۔ دروازٕ جنابِ یتھ شفقت۔ رسولِ خدا سلام کران صبحن شامن اتھ دروازس پٮ۪ٹھ گٔے جمع 500 مُسلمان۔ گوٚڈُکھ نار اتھ دروازس۔ حضرت زہرا سلام علیہا اتھ دروازس بُتھِ روزان، دفاع کران ولایتس، دفاع کران امامتس، حضرت زہرا سلام علیہا۔ مگر یِتھ پٲٹھۍ ذٲکِر ونان، بس وۄنۍ چھِ ژےٚ کھاکھ۔ سَمیمٕتۍ چھِو، رٔٹِو تھَر اِمام حسن مُجتبیٰ، رٔٹِو تھَر اِمام حُسینَس، رٔٹِو تھَر علی مُرتضیٰ علیہ الصلوٰۃ والسلامَس، کٔرِو اَکھ لٮ۪لہٕ وانا۔ کیٛازِ تِم ظُلُم؟ حضرت زہرا سلام آے دَپان، اگر یِم ظُلُم بیٚہن دۄہَن تٲریٖکی گژھِ۔ حضرت زہرا سٕنٛدۍ مُصیٖبت۔ دَپان خلقو، شیرِ خۄداس کۄم پیش آے۔ طالب چھُ۔ آز چھُنہ ظُلُم۔ یُس مُشرِک چھُ، اَتھ منٛز بکار یِوان۔ لوے شریف کٲشِر بازو کٔرِتھ، ریسمان کٔرِتھ تَن کٲم۔ گٔیہِ أمِس دربہِ دروازٕ ژھٮ۪پہٕ۔ حضرت زہرا چھےٚ پتہٕ پتہٕ۔ شیرِ خدایس۔ ہاے، ہاے، ہاے۔ أتھۍ پٮ۪ٹھ کوٚر نہٕ بس۔ کیٛاہ کانٛہہ کورِ مالہِ مثال دیو؟ یتھ منٛز چھِ کورِ مٲلۍ۔ أتھۍ پٮ۪ٹھ کوٚر نہٕ بس، یِمو پُرٛژھیو۔ مقصد چھُ یِہوٚے۔ تۄہہِ ما گوٚو کیٛاہ کوٚر جناب شیخ؟ کُنی کوٗر ٲس أمِس خۄدایَس وٲرِث۔ مگر کیٛاہ کوٚر کورِ مالیو؟ اِنصاف دیٖزیو۔ فاطمہ زہرا روٚٹُکھ میٖراث۔ حضرت زہرا سلام اللہ روٗز روزی۔ أکِس کورِ ییٚلہِ کانٛہہ مُہِم یِیہِ، کانٛہہ مُصیٖبت یِیہِ، ییٚلہِ مول آسہِ گُزریومُت، أمِس کورِ چھُ آسان أمِس بابہٕ سُنٛد لول۔ أمِس چھُ یہِ کھپہٕ ترٛاوان، یہِ چھُ باف ترٛاوان۔ حضرت زہرا وَنہِ، اما دیُتہَس نہٕ وَدُن۔ وَدنَس آو منع کرنہٕ۔ اما ییٚلہِ وَدنَس منع آو کرنہٕ، اَتھ ٲس قبرِ بیٚہان۔ کیٛاہ ٲس کران جناب حضرت زہرا سلام پنٕنِس بابس کتھِ؟ کۄم ناد دِوان، رَس رَس ٲس وَنان حضرت زہرا پنٕنِس بابس۔ اکھ کوٗر لٔگی بابو، کرہے گرٛاو، گٔے أمِس کورِ مٲلۍ۔ اَتھ کورِ مول ریشن ووت اِشتہار۔ درہَے درٛاو۔ کورِ مٲلۍ بابا۔ خۄداے قسم چھِ حضرت زہرا سلام علیہا۔ ییٚمہِ قوم چھِ سانہِ ماجہِ بیٚنہِ پورٕ ہمیشہِ آباد۔ اما حضرت زہرا سلام سُنٛد خانہٕ گوٚو اَمے دۄہ وٲران۔ ییٚلہِ رسوٗلِ خۄدا ییٚمہِ دُنیا گوٚو، حضرت زہرا سلام خانہٕ گوٚو خراب۔ کیٛازِ؟ اَکُے مُصیٖبت ما چھِ حضرت زہرا سلام۔ اَمہِ پَتَے بابا مہدی دروازٕ آزاد۔ شیرِ خۄدا آو، بیٚیہِ آسمان پٮ۪ٹھ کَڑنہٕ۔ بس آزار گٔے۔ حضرت زہرا سلام کورِ مالیو، تُہۍ چھِو وٕچھان دُنیاہَس منٛز پنٛنٮ۪ن کورٮ۪ن ہُنٛد شکلہٕ شوٗبَن 18 ؤری ییٚلہِ آسہِ۔ یہِ چھےٚ کٔٹِتھ پَکان، أمِس چھےٚ کمر آسان کھُلہٕ کَرُن۔ حضرت زہرا کیٛازِ کوٚر کمر؟ حضرت زہرا کیٛازِ کوٚر کمر؟ اگر یہِ 18 ؤرِش ٲس، یہِ کیٛازِ وۄنۍ 18 ؤرِش؟ أمِس کُس دود اوس؟ أمِس اوس یِہوٚے دود۔ یہِ آیہِ شہیٖد کرنہٕ دروازٕ سۭتۍ۔ أمِس اوس یہِ دروازٕ آمُت پہلوِ مُبارکس، اَمہِ پہلوِ مُبارکہِ تھکن حضرت زہرا کٔر علی۔ ادٕ مۄیہِ 18۔ اما ییٚلہِ وقت ووت نزدیٖک حضرت زہرا، بس پسینہٕ سخ۔ اَمہِ پتہٕ کوٚرُن آلو شیرِ خۄدایَس۔ اوٚنُن ناو۔ بس رستس اوٚن ترٛٲوِتھ مےٚ کران حُدی حضرت زہرا سلام، تَتہِ سون چھُ گژھان آسان۔ کورِ مالیو رستس ؤنۍزیو حضرت زہرا سلام دِیُن تسلی۔ دپان کَرِ وصیت شیرِ خۄدایہِ۔ تھاوُن آباد۔ ہمسایَن ناوِ تھاوُن آباد۔ سون مِصر گٔژھِنۍ آسان۔ اسلام مِصر گٔژھِنۍ آسان۔ اللہ تعالیٰ سلامت۔ ییٚلہِ وۄنۍ وفات کوٚر، رفیق کورِ ہٕنٛز موج حضرت زہرا درٛایہِ۔ اما ییٚلہِ موج درٛایہِ، تٔمۍ کوٚر السلام علیکم۔ تَمہِ انداز آیہِ حضرت زینب اَمہِ کورِ مالیو انصاف، چھا کانٛہہ کورِ مول انصاف؟ جزا فضا، جزا فضا۔ کورِ آیس کرو۔ جناب زینب پننہِ دٮ۪دِ شانَس پٮ۪ٹھ۔ ہاے، ہاے۔